السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، اُمید چھم تُہۍ سٲری ٲسِو پنٛنیو گرو مٔنٛزۍ ٹھیٖک پٲٹھۍ۔ ٹاٹھیو بچو، آز پرو أسۍ کٲشُر ژوٗرمہِ جمٲژ ہُنٛد۔ ٹاٹھیو بچو، مےٚ چھُ ناو محمد شفیع میٖر، بہٕ چھُس گورنمنٹ SSA مقدم والا ہری پورَس منٛز کٲم کران۔ ٹاٹھیو بچو، کٔرۍتو تُہۍ پنُن کٲشُر نٮ۪بر۔ صفحہ نمبر وٕچھتو تُہۍ، صفحہ نمبر 12۔ ٹاٹھیو بچو، سبقُک ناو چھُ کٲم۔ مثال، أسۍ کٲم کَتھ چھِ وَنان؟ أسۍ کٲم، أسۍ چھِ وٕنکیٚنَس سبق پَران، یہِ تہِ چھُ اَکھ کٲم۔ أسۍ چھِ کھٮ۪وان، سُہ تہِ چھُ اَکھ کٲم۔ أسۍ چھِ پَکان، سُہ تہِ چھُ اَکھ کٲم۔ اَتہِ چھِ کینٛہہ ٹاٹھیو بچو پٮ۪ٹھ کَنۍ کینٛہہ الفاظ دِتھ۔ کِچن چھُ، کِچن کَتھ چھِ وَنان أسۍ؟ کِچن گوٚو سُہ، ییٚتہِ أسۍ رَنان پاکان چھِ، ییٚتہِ أسۍ بَتہٕ رَنو، چاے کَرو، تَتھ چھِ أسۍ وَنان کِچن۔ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ لفظ اَکھ، چھان۔ چھان کَتھ چھِ وَنان؟ ٹاٹھیو بچو، چھان چھِ وَنان أسۍ تَس، یُس دارِ بَناوان چھُ، دروازٕ بَناوان چھُ تہٕ یا پَش تہِ بَناوان چھُ۔ دٔسِل، دٔسِل گوٚو سُہ، یُس ٹاٹھیو بچو سٲنۍ مکان سیرٮ۪ن ہٕنٛدۍ تہٕ سیٖمٹٕکۍ بَناوان چھُ یا لَبَن پلستر تہِ کَران چھُ، تَس چھِ وَنان أسۍ ٹاٹھیو بچو دٔسِل۔ اَمہِ پَتہٕ چھُ بیٛاکھ کمپیوٗٹر۔ کمپیوٗٹر پٮ۪ٹھ چھُ گژھان اَسہِ پرٛٮ۪تھ کانٛہہ کٲم کَرٕنۍ آسان۔ یُس سٲنۍ پرٛٮ۪تھ، کمپیوٗٹر چھِ أسۍ وَنان تَتھ، کمپیوٗٹر چھُ اَکھ مِشیٖن اَکھ، یُس پرٛٮ۪تھ کانٛہہ کٲم سٲنۍ آسان چھُ کَران۔ لَر، لَر چھِ وَنان أسۍ ٹاٹھیو بچو تِمَن، یِمَن ہٕنٛدۍ دروازٕ چھِ آسان بَنیمٕتۍ، یا دارِ چھِ آسان بَنیمٕتۍ، یا باقٕے باقٕے چیٖز چھِ یِمَن لَرَن أسۍ بَناوان۔ کھۄربان، کھۄربان چھِ وَنان أسۍ ٹاٹھیو بچو تِمَن، یِم أسۍ کھۄرَن لاگان چھِ، چَپلہِ چھِ یِوان، بوٗٹھ چھِ یِوان، فلیٹ یِوان چھِ، یِمَن چھِ أسۍ وَنان کھۄربان۔ ٹاٹھیو بچو، تھٲیتو تُہۍ سبقَس کُن نظر۔ اشرف چھُ کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان۔ اشرف چھُ اَکھ بَچہٕ اَکھ، یُس کمپیوٗٹرَس پٮ۪ٹھ لیکھُن ہیٚچھان چھُ۔ دَپان، اشرف چھُ اَکھ بَچہٕ۔ ٹاٹھیو بچو، اَکھ لٔڑکہٕ اَکھ چھُ، یَس ناو چھُ اشرف، یُس کمپیوٗٹرَس پٮ۪ٹھ لیکھُن چھُ ہیٚچھان۔ عادل چھُ بٲیِس فون کران۔ عادل چھُ بیٛاکھ اَکھ بَچہٕ، یُس پنٛنِس بٲیِس فون کران چھُ۔ ٹاٹھیو بچو، ڈرٛیوَر چھُ گٲڑۍ چلاوان۔ ڈرٛیوَر چھُ آسان، یہِ چھُ چلاوان گٲڑۍ، گوٚو یہِ تہِ چھُ کٲم کران۔ مٔمی چھِ کِچنَس منٛز بَتہٕ رَنان۔ یُس مٔمی چھُ، یہِ ہسا چھِ کِچنَس منٛز وٕنکیٚنَس نہٕ کیٛاہ بَتہٕ رَنان، گوٚو یہِ تہِ چھُ کٲم کران۔ گاش چھُ بازرٕ سودا اَنان۔ گاش چھُ اَکھ بیٛاکھ بَچہٕ اَکھ، یُس بازر چھُ گژھان، تَتہِ چھُ سودا اَنان۔ دیٖدی چھِ کۄکرَن پھل ترٛاوان۔ دَپان، یُس دیٖدی چھِ، یہِ ہسا چھِ کۄکرَن ترٛاوان پھل۔ گوٚو دیٖدی تہِ چھِ کٲم کران۔ أمۍ سٕنٛز کٲم کرٕنۍ کیٛاہ چھِ؟ یُس یہِ کۄکرَن پھل ترٛاوان چھُ، یہِ چھِ أمۍ سٕنٛز کٲم کرٕنۍ۔ ڈیڈی چھُ باغَس سَگ دِوان۔ دَپان، یَپٲرۍ چھُ ڈیڈی، یہِ چھُ باغَس دِوان آب، یہِ چھُ باغَس دِوان آب۔ یہِ آب دیُن گوٚو أمۍ سٕنٛز کٲم کرٕنۍ۔ سٲری چھِ کٲم کران، دَپان، پرٛٮ۪تھ کانٛہہ، پرٛٮ۪تھ اَکھ چھُ کٲم کران۔ أکۍ سٕنٛزِ کامہِ ہُنٛد فٲیدٕ چھُ بیٚیَن لوٗکَن تہِ واتان۔ دَپان، اگر یہِ یَتھ باغَس سَگ دِوان چھُ، اَتھ مٮ۪وٕ نیران چھُ، پَتہٕ چھُ یہِ مٮ۪وٕ کٕنان بیٚکِس، سُہ چھُ کٕنان بیٚکِس، یِتھ پٲٹھۍ چھُ واتان أمِس تہِ فٲیدٕ تہٕ ہُمِس تہِ فٲیدٕ۔ اگر کٲنٛسہِ ہٕنٛز کامہِ سۭتۍ بیٚیَن لوٗکَن فٲیدٕ واتہِ نہٕ، سارنٕے باپتھ گژھِ زِندٕ روزُن مُشکِل۔ دَپان، اگر مثال کے طور پر بہٕ چھُس کٲم کران، میٛانہِ کامہِ ہُنٛد فٲیدٕ واتہِ نہٕ بیٚکِس کینٛہہ، گوٚو تیٚلہِ گژھِ تمام لوٗکَن زِندٕ روزُن مُشکِل۔ مثال، أسۍ وَنو چھان، چھان چھُنہٕ پانسٕے ییٚتِس دارِ دروازٕ بَناوان کینٛہہ یا پَش کَران کینٛہہ یا دٔسِل چھُنہٕ پنٛنی ییٚتہِ مکان بَناوان چھُ، بلکہِ سُہ چھُ بَناوان باقیَن ہٕنٛدۍ مکان تہِ، باقیَن ہٕنٛز دارِ تہِ، باقیَن ہٕنٛز کٲم تہِ کَران، اَمہِ سۭتۍ چھُ واتان باقیَن فٲیدٕ۔ باقٕے چھِ تَس پَتہٕ پونٛسہٕ دِوان، تِمَن پونٛسَن چھُس پَتہٕ سُہ کَران بیٚیہِ بیٚیہِ کامہِ۔ اَوَے چھِ أسۍ سٲری لُکھ پنٛنہِ باپَتھ تہِ بیٚیَن ہٕنٛدِ باپَتھ کٲم کَران۔ تَوَے چھِ أسۍ کَران اَکھ پنٛنہِ خٲطرٕ کٲم، بیٚیہِ چھِ أسۍ کَران بیٚیَن لوٗکَن ہٕنٛدِ خٲطرٕ کٲم۔ گرٛیٖسۍ یِم چاروٲے رَچھان چھِ یا یُس وٲر کَماوان چھُ، تِم چھِنہٕ تہِ سورُے صرف پنٛنہِ باپَتھ کَران۔ دَپان، یُس گرٛوٗس چاروٲے رَچھان چھُ یا یُس پَنٕنۍ وٲر کَماوان چھُ، تِم چھِنہٕ پنٛنے یوت باپَتھ سورُے سُہ کَماوان کینٛہہ، بلکہِ چھِ تِم پَتہٕ بازر نِوان، بازرٕ کٕنان، پَتہٕ چھِ تِم باقٕے ہٮ۪وان تَتھ، تِم تہِ چھِ کھٮ۪وان۔ یِم چھِنہٕ سورُے گَرے یوت یہِ استعمال کَران کینٛہہ۔ ٹاٹھیو بَچو، آز پَرو أسۍ اوٚتسٕے تامَتھ۔ اللہ حافظ۔